مےٚ سکھرُن چھُم ہاواریُکُن، یِنو بابو ژٕ أشہِ ہارکھ۔ ژٕ زانکھ کوٗر ہا گٔیم ترٛٲوِتھ، یِنو بابو مےٚ مٔشراوکھ۔ مےٚ سکھرُن چھُم ہاواریُکُن۔ ژےٚ کھۄنہِ کھۄنہِ بابہٕ للنوتھس، منٛگِتھ دستگیٖرس أنِتھس۔ ژےٚ کھۄنہِ کھۄنہِ بابہٕ للنوتھس، منٛگِتھ دستگیٖرس أنِتھس۔ ژےٚ صابن چھے ملنہِ جامن، ژٕ کس اتہِ بابہٕ ملناوکھ؟ ژٕ زانکھ کوٗر ہا گٔیم ترٛٲوِتھ، یِنو بابو مےٚ مٔشرا۔ بہٕ چھَس دَپان، کِتھ پٲٹھۍ آو أمِس مٔمی جی یہِ رُہُن وَندٕ کٕننَس؟ توتہِ اوس پنٛنُے رُہُن، یہِ گوٚو پنٛنِس گَرَس منٛز حال، یہِ تہِ چھِ پنٛنِسٕے گَرَس منٛز پانَے کَران ژوٗرٕ۔ وۄنۍ چھَنہٕ کَتھٕے باقیَن گَرَن منٛز کیٛاہ کَرِ یہِ، کیٛاہ گوم، کیٛاہ گوم۔ یوٗتاہ چھا أمِس میون بَد یِوان، یہِ زِ أمِس باسیو شاید گُلشَن ما رَٹہِ پونٛسہٕ، وۄنۍ ژھٕنہٕ بہٕ ژھۄپہٕ کٔرِتھٕے رُہُن کٕنِتھ۔ أمِس پَتہ کٲنٛسے یی نہٕ سَمٕجھ۔ سٲری دَپن، یہِ نیوٗ شاید خبر کٕمو ژوٗرِ۔ مگر مےٚ ییٚلہِ پَتہٕے ٲس، یہِ چھُ أمی مِمی جی ژھُنمُت کٕنِتھ۔ مےٚ ٲس گۄڈَے پَتہ، میٛانہِ نیرنَے آسہِ أمۍ کوٚرمُت پٔتۍ کِنۍ خبر کیٛاہ، کینٛہہ نَتہٕ کینٛہہ کانٛڈ۔ مگر مےٚ ما ٲس اوترٕ پٮ۪ٹھ پَتہٕے۔ بہٕ تہِ ییٚلہِ نہٕ کٕہٕنۍ کُن کھٔژٕے، مےٚ تہِ باسیو شاید رُہُن چھُ اَتی۔ پرٛار ییٖتَن وۄنۍ یہِ اورٕ جمشید صٲب، ییٚلہِ بہٕ تٔمِس وَنہٕ، اَتے کیٛاہ وَنہِ سُہ پَتہٕ تٔمِس پانَے، اَتے کیٛاہ یی أمِس تہِ سَمٕجھ۔ ہتا کیٛازِ؟ ژےٚ کیٛازِ کھولمُت اَتھ بٕتھِس بوم؟ کرٛیٚہنیمٕژ چھَکھ۔ خبر ژےٚ کیٛاہ دٔلیٖلہ چھے گٔمٕژ؟ بیٚیہِ کیٛاہ چھَکھ نار چھَکان چھَکان یِوان؟ یَسانٕے چھے۔ اَہَن سَمجھٕے چھُنہٕ مےٚ یِوان۔ زَن چھُ مےٚ بَتہٕ بانَس زَہر ترٛوومُت۔ تِتھ پٲٹھۍ آیَکھ بٕتھِس بوم کٔرِتھ۔ دِ نظر، نَکہٕ وٲرۍ کیٛاہ چھُتھ ژےٚ زوٗنہِ پٮ۪ٹھ کھٲجمٕژ؟ بٲے سٕنٛز دَگ پیٚیہِ تَن یِم، چھُ مےٚ باسان ژےٚ منٛز کیٛاہ تام گڑبڑ۔ ژےٚ چھے کینٛہہ نَتہٕ کینٛہہ دٔلیٖل۔ خبر اوترٕ پٮ۪ٹھ ما دیُتُتھ ژےٚ مےٚ مُلاقاتٕے؟ مےٚ باسان یِم أنِتھ تٲویٖز کٔرِتھ نہ۔ وۄنۍ چھُے نہٕ پورنٕے، اَمے موٗجوٗب چھُے وۄنۍ أنٛدری أنٛدری ٹٮ۪نشن وۄتھان۔ وۄنۍ کیٛاہ کَرٕ تہٕ وۄنۍ کیٛاہ کَرٕ؟ أمِس غنی شِشتٕرَس تہِ چھِتھ نہ کٔرمٕتۍ خطرناک پٲٹھۍ تٲویٖز۔ یہِ کیٛازِ چھُ چانہِ دٕرٕے؟ ہتے مٔمی، مےٚ نَے چھُ کانٛہہ تہِ بوم تھوٚومُت بٕتھِس پٮ۪ٹھ کینٛہہ، یہِ ہَے چھُے باسان ژےٚ۔ اَدٕ وۄنۍ اگر ژےٚ ٲسٕے ییٚمہِ رُہنٕکۍ پونٛسہٕ رَٹٕنۍ، ژٕ ؤنۍ زِ ہا سیوٚدُے، بہٕ کٕنہٕ پانَے رُہُن، بہٕ دِمہو نہٕ اَمہِ منٛزٕ پونٛسہٕ کٲنٛسے۔ اَدٕ ژےٚ کُسٕے وَنہِ ہے کینٛہہ؟ مگر یہِ نَے اوسُے ژےٚ کَرُن، یہِ نَے چھُنہٕ جان گژھان۔ ژےٚ ژھُنُتھ رُہُنٕے کٕنِتھ ژھۄپہٕ کٔرتھٕے۔ ژےٚ باسیوُے شاید سٲری وَنن، یہِ نیوٗکھ ژوٗرِ، تہٕ یہِ نیوٗکھ ژوٗرِ۔ اَہنہِ، وٕنیُک تام نیوٗکھ نہٕ کٲنٛسے ییٚتہِ رُہُن ژوٗرِ، یا اَسہِ چھُکھ نہٕ نیوٗمُت زانٛہہ رُہُن ژوٗرِ۔ ژےٚ دوٚپُے مےٚ اوترٕ شرارتہٕ ہوٚت، بہٕ نَے دِمَے ژےٚ اَمہِ منٛز رۄپَے۔ اَدٕ ژےٚ باسیوُے شاید پوٚزُے ووٚنُن، تہٕ ژےٚ چھُتھ ژھُنمُت ژھۄپہٕ کٔرتھٕے رُہُن کٕنِتھ۔ کیٛاہ گوم، کیٛاہ گوم؟ یہِ گوٚو پننِسٕے گرس منٛز حال۔ اہنہِ، اگر وۄنۍ یِم ہمساے بوزن، تِم کیٛاہ ہے سونٛچن پتہٕ؟ تَے واے، کتھ ہاے کرنایتھ ژےٚ کتھٕ۔ بہٕ ہاے چھَس دپان، بہٕ کتھ گرس منٛز لٔجِس۔ ہتو خۄدایو، خۄدایو، وۄنۍ کھٲڑِہم رُہنہٕ ژور تہِ بارِ، کیٛاہ گوم، کیٛاہ گوم؟ تۄہہِ موج پننہِ لٔج سے ژےٚ بہٕ بلاے، ازے بنٲوہم ژور تہِ۔ مےٚ ہاے ٲس اولہٕ پانہٕ پٮ۪ٹھَے پتہ، مگر یُتھ دۄہ نَے اوسُم زندگی منٛز زانٛہہ وٕچھمُت۔ بہٕ ہاے بنٲوہس ژور تہِ۔ کیٛاہ گوم، کیٛاہ گوم؟ وۄنۍ نَے چھَم پتہٕے کیٛاہ کیٛاہ وَنٮ۪م۔ یہِ گوٚو بٕتھِ کَنی حال۔ پٔتۍ کِنۍ کیٛاہ آسن مےٚ وَنان تہٕ کیٛاہ گوس، کیٛاہ گوس؟ اہنہِ، یہِ چھُتھ پانہٕ ژھُنمُت کٕنِتھ ہا کیٛاہ ہا؟ خبر مالِنٮ۪ن سوٗزتھا کیٛاہ کوٚرتھس ہا؟ وۄنۍ چھکھ کھالان ٲکھِتھ مےٚ ذِمہٕ۔ اہنہِ، تس گژھِ تن درٛکن، ییٚمۍ کٕنِتھ ژھُن۔ کیٛاہ گوم، کیٛاہ گوم؟ رُک، یِیِن غنی۔ ہتے مٔمی، یِم ڈرامہ ہاے گٔے وَنٕنۍ بدل کٲنٛسہِ، نہ کہِ گُلشنَس۔ مےٚ ہاے چھِ پَتہٕے آسان کُس اِنسان کیٛاہ کَرِ۔ اَدٕ ژےٚ باسیوے اوترٕ اَسہِ گٔے سٲری اوٗرۍ، گَرِ چھُنہٕ آز کٕہٕنۍ۔ خبر یَپٲرۍ کانٛہہ آوا یا کٲنٛسہِ کوٚرتھا فونہ وونہ یا کٲنٛسہِ ووٚنتھا اَسہِ چھُ رُہُن، یہِ نِیِو۔ یہِ باسیووُے ژےٚ شاید ییٚتہِ چھُنہٕ وۄنۍ کٕہٕنۍ، وَلہٕ وۄنۍ ژھٕنہٕ بہٕ ژھۄپہٕ کٔرِتھٕے کٕنِتھ۔ پونٛسہٕ تہِ رَٹہٕ پانسٕے۔ اَدٕ نہ چھِ جمشید صٲبسٕے پَے، نہ چھِ سحرِ جانسٕے پَتہ، نہ چھِ ارحم صٲبسٕے پَتہ، نہ چھِ مولسٕے پَتہ۔ اَدٕ مےٚ دوٚپ بہٕ دِمہٕ آز نظر کٲنۍ کُن، بہٕ وٕچھِ رُہُن چھا ٹھیٖکھٕے تَتہِ۔ ییٚلہِ مےٚ وٕچھ بۄہرٮ۪ن وۄہرٮ۪ن اَصٕل پٲٹھۍ داہا واہا کٔرِتھ، مےٚ گوٚو تٔتھٕے شَکھ، یہِ چھُ ژیٚے ژھُنمُت کٕنِتھ۔ اَدٕ باقٕے نَے کٲنٛسے اَتھ سۭتۍ ٹچ کوٚر۔ یہِ باسیووُے ژےٚ شاید اوترٕ یہِ ما کھیٚیہِ مےٚ رۄہنٕکۍ پونٛسہٕ، اَمی موٗجوٗب کُنُتھ۔ کیٛاہ نبی، کیٛاہ نبی مٔمی، یہِ نَے چھُنہٕ جان پَتہٕ گژھان، اگر وۄنۍ کانٛہہ بوزِ۔ ہتے بیٚنہِ ہٕنٛز دادِ پیٚیہِ تَنٮ۪م، اگر مےٚ تَتھ کُن وُچھمُتُے چھُ۔ ہتے تَتھ ہے چھُے ژور پھریومُت گُلشَنَے۔ مےٚ مَے کھڑ بارِ لَگے بَلاے۔ مےٚ مَے کھڑ بارِ، ژٕ ہے چھَکھ وۄنۍ گژھان زیادٕ وَنان۔ تَے بہٕ ہے کَرَے وٕنۍ غنیَس فون۔ بہٕ ہے دَپَے أمِس غنیَس، مےٚ کھڑے ہاز بارِ تہٕ غنیو۔ بہٕ ہاو بَناوہیسٕے ژوٗر تہٕ غنیہ، ژٕ چھُکھا وٕنہِ بِہِتھ اوٗرۍ؟ ہتے سُہ تہِ ہے آسہِ پَکنٕے اورٕ۔ غنیَس نَے گژھِ میٛٲنۍ کَتھ یِژھ برداش۔ تھاے ژٕ نظر۔ اَدٕ ژےٚ باسیووُے زہرٮ۪تھ ساجہِ کَرِ ژوٗر۔ ہتے بہٕ نَے کھٮ۪مہٕ پانٛژَن ٹایمَن بَتَے، مگر ژوٗر تہِ نَے کَرٕ کینٛہہ، لَگے بَلاے۔ ژوٗر نَے کَرِ کینٛہہ۔ تَے مےٚ کیٛاہ ہے گوٚو ژوٗر کَرنَس لایق؟ خۄداے کٔرنٮ۪م رحم، خۄداے کٔرنٮ۪م رحم۔ آزَے بَناوہیتھ ژوٗر تہٕ کیٛاہ۔ ہتے تھاو تَے وۄنۍ ڈرامہ لاگُن۔ ڈرامہ نَے ٲسۍ زیادٕ کران۔ اَسے چھِ پَتہٕے مٔمی ژٕ کیٛاہ چھَکھ تہٕ ژٕ کۄس چھَکھ۔ تھاے وۄنۍ، وۄنۍ لوگتھٮ۪م ژےٚ زیادٕ ڈرامہ کَرُن۔ تَے مےٚ چھَنہٕ نَتہٕ پَتہ یہِ کٔمۍ نیوٗ ژوٗرِ۔ وۄنۍ ہاوہَم ژٕ وٕنکٮ۪ن اورٕ یی مولہٕ تہٕ اورٕ یی مولہٕ۔ ییٚلہِ مولہٕ یِیہِ، تٔمِس تہِ ہاے چھِ گۄڈٕ پَتہٕے یہِ آسہِ ژےٚ نیوٗمُت۔ مےٚ تہِ دوٚپ، ژٕ کیٛازِ چھَکھ آز کرٛیمَن پٮ۪ٹھ کرٛیم مَتھان، سوٗٹَن پٮ۪ٹھ سوٗٹ اَنان؟ مگر مےٚ ما چھِ پَتہ کہِ ژٕ چھَکھ پنٛنِسٕے گَرَس پھٔریمٕژ۔ کیٛاہ نا بیٚنہِ، کیٛاہ نا بیٚنہِ۔ اَصلی ہا بیٚنہِ اوس نہٕ مےٚ ژےٚ پٮ۪ٹھ یہِ بھروسہٕ۔ اَدٕ اورٕ اگر خلقَن کینٛہہ تہِ آسہِ نہ، تِم چھِ تِتھ پٲٹھۍ کٕنان رُہُن، دٔچھنہِ اَتھٕ چھِ کٕنان رُہُن، کھوورِس اَتھَس چھَنہٕ پَیی لَگان۔ اَدٕ اَسہِ اوس کٲنۍ پٮ۪ٹھ رُہُن، اَسہِ چھَنہٕ 10 بٲژَن گَرِ ٲسِتھ پَتہٕے اَسہِ چھا تَتہِ رُہُن کِنہٕ نہٕ۔ تَتہِ ووتمُت آز 5 دۄہ کٕنمٕتِس، اَدٕ اَسہِ چھَنہٕ کٲنٛسے پَتہٕے۔ ہتو غنیہ، بہٕ نا بیٚہمَے لَگیو یَتھ گَرَس منٛز۔ بہٕ ہاو درٛایسی مالیُن، بیٚہو ژٕے۔ بیٚیہِ تھاونہٕ یِہوٚے گُلشَن۔ دَپان ہے اوسُکھ پوشنہِ پٮ۪ٹھ ہوت پھِرناوُن، پھِرناونہٕ وۄنۍ پوشنہِ ہوت پٮ۪ٹھ۔ آز آو ہٲوٕے أمۍ پَنٕنۍ اَصلیت۔ تو سُہ ہاو چھُ دَپان، روہنَس چھُ کٔمۍ تام ڈاکھ کوٚرمُت، نہ، نہ، روہنٕے چھُ کٔمۍ تام ژوٗرِ نیوٗمُت۔ نہ، سُہ چھُ دَپان، یہِ نیوٗتھ ژےٚ۔ کینٛہہ نَے بیٚنہِ، کینٛہہ نَے بیٚنہِ۔ یِہوٚے بھروسہٕ اوس مےٚ یِمَن پنٛنٮ۪ن اولادَن پٮ۪ٹھ۔ کیٛاہ گوم، کیٛاہ گوم؟ پنٛنہِ کورِ کھۄتہٕ کَرے مےٚ أمِس گُلشَنَس قدٕر۔ بہٕ ہا اوسُس دَپان، پَنٕنۍ کوٗر چھَن، یِہوٚے چھِ پَنٕنۍ کوٗر۔ مگر لَگہِ ہا بَلاے، اَصلی ہٲو أمۍ پَنٕنۍ خصلہت۔ کیٛاہ گوم، کیٛاہ گوم؟ نہ، یہِ چھُ وَنان کَتھِ پٮ۪ٹھ، ژٕ چھَکھ پنٛنِسٕے گَرَس پھریمٕژ۔ نو، مےٚ أنٛدرٕ دۄد سُہ چھُ وۄتھان، مےٚ نار چھُ ہٮ۪وان۔ بیٚہو، بہٕ ہاو درٛایسی مالیُن، بیٚہو۔ ہَے افسوٗس، ہَے افسوٗس، اما یہِ کر کہِ دٔلیٖلہ گٔمٕژ؟ نَے بہٕ چھُس بے خبرٕے۔ یہِ کر چھُ گوٚمُت یُتھ حِسابہٕ؟ نَے کیٛاہ ہٮ۪کو ؤنِتھ؟ خبر، بلکہِ زن ژوٗرٕے اوس پھریومُت، بلکہِ زن ژوٗرٕے اوس نیوٗمُت۔ اہنہِ، ژٕ چھَکھ نہ أمِس گُلشنس سۭتۍ آسان کالہٕ لڑٲے، صُبحن لڑٲے روہنس پٮ۪ٹھ کران نہ؟ أمِس چھُ وۄنۍ زہرنیت باسیومُت، سُہ چھُ پٔزی أمی ژھُنمُت کٕنِتھ۔ تَے ناے ساجہِ ناے، ژٕ ناے کَرٮ۪کھ یِژھ غلطی۔ اہنہِ، ژےٚ وُمبٕر چھَتھ کٔڑمٕژ یَتھ گَرَس منٛز۔ ژٕ نَے کٔرٕتھ زانٛہہ تہِ یِژھ غلطی، وۄنۍ کَتہِ کَرٮ۪کھ ژٕ آز غلطی؟ تَے ڈاکھ گوٚوَے تِمَن پونٛسَن، یِم تِمَن روہنَس یِن۔ اہنہِ، یِژھ غلطی نَے کَرٮ۪کھ ژٕ۔ سۄ ہَے چھُ گٔمٕژ گُلشَن باورٕ۔ تٔمِس ما ووٚن مےٚ کِہیٖنۍ، تٔمِس باسے زہرٮ۪تھ نہ بہٕ چھَس کیٛاہ تام بَلاے۔ ییٚلہِ بہٕ تٔمِس 70 جورا پَرٕ، اَدٕ کَرِ سۄ ژھۄپہٕ۔ ہتو ناو، ناو غنیو، بہٕ ہاو نیرا ییٚمہِ گرٕ منٛز۔ تو آز ووٚنُکھ مےٚ لگیو بلاے سٔتِم پٔتِم۔ تو مےٚ ہاو کھٲڑٕکھ لگیو بلاے لٲر ژوٗر تہِ بارِ۔ تو دوٚپُکھو ژٕ چھکھ مالنٮ۪ن واتناوان الہٕ تامَتھ۔ تو بہٕ نہ ہاو روزا یتھ گرس منٛز کینٛہہ۔ ہتو یہِ گٔیا نوشہٕ آسٕنۍ۔ کیٛاہ گوم، کیٛاہ گوم؟ أمۍ ؤنِس بہٕ پسرٕ، لگیو بلاے۔ ژےٚ پیوٚوُے نہ تمہِ دۄہ تاوَن، دوٚپُتھ گُلشن چھا کتھٕ کِنہٕ پھیٖر چھُ؟ اہن، اگر مےٚ پتہ آسہِ ہا خاندرٕکۍ دۄہے یہِ کِتھ چھُ، ہتو بہٕ نَے دۄن تہٕ دُنیاہن کرٕ ہا أمِس پننِس جمشید صٲبس أمِس سۭتۍ۔ لوٚگ سا تٔمِس پننِس جمشید صٲبس بلاے۔ تو ییٚلہِ سُہ یی بوزِ، ییٚلہِ تٔمِس گُلشن ونہِ أمۍ چھُ نیوٗمُت رُہُن ژوٗرِ، اہن تٔمِس بیہی پننہِ جایہِ۔ ہتے، کیٛاہے رووُے ژےٚ ساجا؟ وٕچھ کٕم کتھٕ چھکھ ژٕ ونان۔ ژٕ چھکھ دپان بہٕ ترٛاوٕ پنُن گرٕ، کیٛاہے رووُے ژےٚ؟ تہٕ یہِ ہَے چھُ مےٚ تھوٚمُت گرٕ چٲنِس ناوس کٔرِتھ۔ یوٗت کال ژٕ چھکھ یتھ گرس منٛز، ژےٚ نہ ہیٚکی کٕہٕنۍ ییٚمہِ گرٕ منٛز کٔڑِتھ۔ کینٛہہ نہ بِن، کینٛہہ نہ بِن، نٔے ژٕ چھکھ دپان بہٕ ژلہٕ ییٚمہِ گرٕ منٛز۔ تہٕ تھاے ژٕ نظر، تلے ژٕ ترٛاو مےٚ جاے، بہٕ گژھٕ أمِس گُلشنس نِش۔ بہٕ دپس ژٕ گٔے کھا نوشہٕ آسٕنۍ، ژٕ چھکھ أسۍ دِوان بٲژن دۄن ییٚتہِ لڑٲے تُلنٲیِتھ، ژٕ کرکھ أسۍ اولادن ییٚتٮ۪ن زہرٮ۪ن جُدا۔ اہن تٔمۍ سُنٛد غرض چھُ یی، اَسہِ گژھِ بیوٚن ترٛاوٕنۍ، باقٕے نہٕ کِہیٖنۍ۔ ساجد ژٕ دَپکھ باقٕے چھُ تٔمِس کینٛہہ، سۄ چھِ دَپان یُتُے اَسہِ گژھِ بیوٚن ترٛاوٕنۍ تہٕ بَس۔ بیٚیہِ ہسا پَتہٕ الگ کُنَتھ نہ، نِیہِ ہا یہِ زٔمیٖن ہنا ؤمیٖن ہنا، تٔمِس چھُنہ ٹٮ۪نشَن آمُت سانہِ سۭتۍ۔ مگر اَکھ کَتھ چھَنہ ساجد، ژٕ تہِ ما چھَکھ ٹھیٖکھٕے؟ ژٕ تہِ چھَکھ نہ تٔمِس آسان پامَن پٮ۪ٹھ پامہٕ دِوان، دَپان چھَس چٲنۍ مالِنۍ چھِ کَران ہُہ، تِم چھِ کَران یہِ۔ اَدٕ کَتہِ؟ نو تُل وۄنۍ لَگہِ یا بَلاے تُل۔ وۄنۍ ہے چھُے پانَے یَتھ گَرَس منٛز بِہُن۔ یہِ وۄنۍ خۄش گژھِوٕ تہٕ تہِ کٔرِو۔ وۄنۍ آو روزَے بہٕ یَتھ گَرَس منٛز کینٛہہ۔ ہَتو اگر مےٚ پَنُن مول بوزِ، میٛانہِ کورِ چھِ وَنان یِتھ پٲٹھۍ ژٕ چھَکھ پنٛنِسٕے گَرَس منٛز ژوٗر کَران۔ ہَتو سۄے پُلیٖس کیس دَبایہِ، سۄ یَن تَتے ڈانٛگ نَکھَس پٮ۪ٹھ نہ، لَگہِ ہا بَلاے سۄے سارنٕے دۄنٛدِ چوب۔ میون مولَے لَگہِ ہا بَلاے کَسٲے چھُ۔ اَہَن سۄے کَرِ کٲم، سۄ یَن شرٛاکہٕ واکہٕ یوٗرۍ، سۄے تھایہِ أمِس گُلشَنَس شرٛاکھ ہِڑوٲلِس پٮ۪ٹھ۔ دَپٮ۪س، ژےٚ کَمہِ زبانہِ ووٚنُتھ أمِس ژٕ چھَکھ ژوٗر؟ اَہَن، ژےٚ چھِ سیبہٕ لَگہِ ہا باسان غنی کھرِ، بہٕ چھَس ژوٗر۔ اَہَن، مےٚ دوٚپُکھ ییٚمہِ گَرٕ منٛز ژٕ چھَکھ ژوٗر۔ بہٕ نہ روزٕ یَتھ گَرَس منٛز کِہیٖنۍ۔ ہَتو بہٕ ہاو درٛایہِ، یہِ وۄنۍ خۄش گژھِوٕ تہٕ کٔرِوٕ تی، بہٕ ہاو درٛاے۔